میانیو ٹاٹھیو بچو، اَسہِ یُس تام وۄنۍ سبق پوٚر کٲشِر زبان، وۄنۍ چھِ اَسہِ اَمِکۍ سوال جواب لیکھٕنۍ۔ اَمیُک نوٹ سوزٕ بہٕ تۄہہِ وٹسیپَس پٮ۪ٹھ تہِ، سکوٗل کہِ ایپ کہِ ذٔریعہٕ۔ تہٕ یِم تُلزیو تُہۍ، کٔرزیو یاد۔ سوال نمبر 1 چھُ، زبان کتھ چھِ ونان؟ دُنیاہس منٛز کۭژاہ زبٲنۍ چھِ بولنہٕ یِوان؟ اَمیُک جواب چھُ، زبان چھِ تِمن رسمن تہٕ قٲیدن ہُنٛد ناو، یِمو مُطابِق أسۍ لۄکچہِ لۄکچہِ آوازٕ رلٲوِتھ لفظ چھِ بناوان تہٕ لفظ بنٲوِتھ جملہٕ چھِ بناوان۔ یعنی زبان چھِ آوازن، لفظن تہٕ جملن ہٕنٛدٮ۪ن رشتن ہُنٛد نظام، کُنہِ تہِ زبانہِ ہُنٛد بولن وٲلۍ چھِ اتھ نظامس تحت مشترکہٕ پٲٹھۍ کتھ کرنٕچ صلٲحیت تھاوان۔ دُنیاہس منٛز چھِ الہٕ پلہٕ 4000 لۄکچہِ بجہِ زبان بولنہٕ یِوان۔ وۄنۍ گوٚو سوال نمبر 2، کٲشِر زبان کتہِ کتہِ چھِ بولنہٕ یِوان؟ یہِ پوٚروٕ تۄہہِ پٔتمِس سبقس منٛز کہِ بیٚیہِ تہِ دۄہراو بہٕ تۄہہِ۔ اَمیُک جواب چھُ، کٲشِر زبان چھِ کٔشیٖرِ علاوٕ جوٚمۍ صوٗبہٕ کٮ۪ن پرٛونٛژھ، یَتھ کہِ أسۍ وَنان چھِ پُنچھ، راجویٖر، یَتھ کہِ أسۍ وَنان چھِ راجوری، گول گُلاب گڑھ، یُس رامبن سایڈَس پٮ۪وان چھُ، بانہال، رامبن، کشتواڑ، بدرواہ، بسولی تہٕ رام نگرٕ کٮ۪ن ہیٚرمٮ۪ن علاقن منٛز عام پٲٹھۍ بولنہٕ یِوان۔ یہِ رام نگر گوٚو اُدھمپور ڈسٹرکس منٛز پٮ۪وان اکھ ہیٚرِم علاقہٕ اکھ، تَتھ چھِ وَنان رام نگر۔ اَمہِ علاوٕ چھُ آزاد کشمیٖر، یُس پٲکِستانَس منٛز چھُ، پنجاب، ہماچل پردیش، ہریانہ، اُتر پردیش کٮ۪ن کینٛژن علاقن منٛز بولنہٕ یِوان۔ وۄنۍ گوٚو سوال نمبر 3، کٲشِر زبانہِ ہُنٛد ابتدا کر سپُد؟ یہِ کر چھِ بنیمٕژ کٲشِر زبان؟ یہِ کر آیہِ وجوٗدس منٛز؟ اَمیُک جواب چھُ، کٲشِر زبانہِ ہُنٛد ابتدا سپُد ساسہٕ بٲژ ؤری برٛونٛہہ۔ ساسہٕ بٲژ ؤری برٛونٛہہ چھِ یہِ بنیمٕژ یہِ زبان، آمٕژ بارسس۔ تِمن دۄہن اوس نہٕ اُردو، ہِندی، پنجابی، گُجرٲتی بیترِ زبانن ہُنٛد کُنہِ تہِ وجوٗد۔ توٚتام ٲس نہٕ کانٛہہ تہِ زبان یِمو منٛز بنیمٕژ، یوٚتام سٲنۍ کٲشِر ماجہِ ہٕنٛز کٲشِر زبان آیہِ۔ یِم گٔے سوال نمبر 3، باقٕے لیکھو أسۍ پگاہ۔